شہر قرآن، شہر صیام۔ رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ رب العالمین، والصلاة والسلام علی النبی الکریم نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال اللہ تعالی وتبارک فی الفرقان الحمید والقرآن العظیم بعد اعوذ باللہ من الشیطان الرجیم۔ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ سامعین و ناظرین، اللہ تعالیٰ کٔرِن سٲنۍ روزدٲری قبوٗل اور اسہِ لیکھِن اللہ تعالیٰ تِمن اندر یِہنٛز سحری، افطاری، سخاوت، فیاضی چھُ قبوٗل کران ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یتھ ماہِ رمضانس اندر چھِ اسہِ روحٲنی فوائد تہِ تہٕ جسمٲنی فوائد تہِ۔ واریاہ مسلمان چھِ تِم، یِم یِمو فوائدو نِش زاننس منٛز چھِ پنُن پان کران سٮ۪ٹھاہ بعید پیش، اس لیے چھِ تِمن سٮ۪ٹھاہ زیادٕ خوف محسوٗس گژھان کہِ خبر روزدر روزنہٕ سۭتۍ ما واتہِ مےٚ جسمٲنی طور کانٛہہ نۄقصان۔ مگر ییٚلہِ تُہۍ تحقیٖقی طور پنُن پان کٔرِو پیش، ییٚلہِ تُہۍ سٮ۪ٹھاہ زیادٕ ڈیپتھس اندر گٔژھِو، یِم تہِ اسلٲمی احکامات چھِ، تِمن اندر چھِ جسمٲنی فوائد تہِ، تِمن اندر چھِ روحٲنی فوائد تہِ۔ ییٚلہِ تُہۍ وٕچھان ٲسِو کہِ نماز یُس ادا کرن وول چھُ، تِتھ پٲٹھۍ یِتھ پٲٹھۍ أسۍ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم ہاو، تِمن کیٛاہ چھُ جسمٲنی طور حٲصِل گژھان؟ تِمن چھِ جسمٲنی طور پرٛٮ۪تھ کُنہِ اعضاہس سۄ ورزش گژھان، یۄس زن اتھ پارٹس چھُ ضروٗرت آسان۔ ساینٹِفِکلی تہِ چھِ از ریسرچ کرنہٕ آمُت کہِ یُس پٔزۍ پٲٹھۍ آداب تہٕ تِم اصوٗل ملحوظ تھٲوِتھ نماز کرِ ادا، یِتھ پٲٹھۍ أسۍ ونان چھِ، "صلوا کما رأیتمونی اصلی"، أمِس انسانس چھِ واریاہ کم چانسز کہِ یہِ گژھِ جسمٲنی طور کُنہِ کمزوری ہُنٛد شکار۔ یِتھے پٲٹھۍ چھُ روزدٲری، روزدٲری متعلق چھُ تحقیٖق کرنہٕ آمُت کہِ یِم وزن دار انسان چھِ، یِم بلکی انسان چھِ، یِم فیٹی انسان چھِ، اگر وہ چاہتے ہیں کہ ہمارا وزن کم ہونا چاہیے، تو سائنسی طور پر اور تحقیقی طور پر ان کے لیے بہترین تحفہ اللہ کی طرف سے سال میں ایک بار ان کو دیا جاتا ہے، وہ یہ ہیں کہ تِم گژھن پنُن پان تھاوٕنۍ روزدار۔ تحقیقی طور چھِ یہِ کتھ وننہٕ آمٕژ کہِ تِہُنٛد وزن چھُ کم گژھان اور تِمن چھِ واریاہ کم امہِ پتہٕ چانسز روزان کہِ تِم ہیٚکن، اللہ تعالیٰ بچٲیِن، وزن دار آسنہٕ پتہٕ تمہِ بٮ۪مارِ ہٕنٛدۍ شکار گٔژھِتھ، یتھ منٛز عموٗمی طور یِم فیٹی انسان چھِ پنُن پان لبان، یتھ أسۍ ونان چھِ ہارٹ اٹیک، تمہِ نِش ہیٚکن یِم بٔچِتھ ییٚلہِ یِم روزٕ تھاون۔ یہِ چھُ گۄڈٕنیُک طبعی فٲیدٕ یُس زن اسہِ مُسلمانن چھُ روزدٲری سۭتۍ حٲصِل گژھان۔ روزدٲری سۭتۍ چھُ بلڈ پریشر تہِ کم گژھان۔ ساینسی طور تہٕ تحقیقی طور چھِ یہِ کتھ تہِ برونٛہہ کُن آمٕژ، یِم BP patient آسن، یِمن بلڈ پریشر آسہِ کھسان، تِمن تہِ پزِ نہٕ گابرُن کینٛہہ، تِمن پزِ روزٕ تھاوُن۔ یہِ چھُ تِہنٛدِ جسمہٕ خٲطرٕ بہتریٖن نُسخہٕ کہِ تِمن گژھِ بلڈ پریشرٕچ لیول کم اور تِم روزن نارمل لایف بسر کران، تِمن گژھِ نہٕ جسمٲنی طور کٕہٕنۍ تہِ نۄقصان۔ لہذا اتھ سلسلس اندر چھُ یہِ دوٚیِم فٲیدٕ طبعی طور۔ تہٕ ترٛیٚیِم فٲیدٕ چھُ، یِم زن شُگر تھاون وٲلۍ آسن، تِمن تہِ چھُ باضٲبطہٕ طور ڈاکٹر مشورٕ دِوان تہٕ تِمن ہسا پزِ روزٕ تھاونہِ۔ روزن ہسا چھُ یہِ صفت کہِ روزدٲری سۭتۍ چھُنہٕ أمِس شُگر پیشنٹس کُنہِ قٕسمُک نۄقصان واتنُک خدشہٕ کینٛہہ۔ البتہ پزِ تِمن پنُن پان یُس زن میوٗٹھ چیٖز زیادٕ کھٮ۪نس منٛز پزِ تِمن پرہیز کرُن۔ یہِ چھُ تِمن ڈاکٹر ایڈوایس کران، تہٕ ادروایز تِمن پزِ سحری ہٕنٛدِس موقعس پٮ۪ٹھ پنُن پان تریشہِ منٛز، لِکوِڈس منٛز زیادٕ پیش کرُن، اور اس کے بعد ان کو دن میں کوئی پرابلم نہیں ہوگی، تِم روزن فٹ اینڈ فاین۔ یہِ چھِ تِمن ساینسی طور تہِ تہٕ میڈِکلی تہِ ایڈوایس دِنہٕ آمٕژ۔ یُس زن کولیسٹرال لیول چھِ آسان، سۄ تہِ چھِ یتھ اندر کم گژھان اگر مُسلمان روزدار روزِ۔ ساینسی طور تہٕ طبعی طور چھِ یہِ مشورٕ تِمن دِنہٕ یِوان، یِمن یہِ پرابلم چھِ، ان کو بھی روزہ رکھنا چاہیے، تہٕ تِمن تہِ چھِ اتھ سلسلس اندر یہِ فٲیدٕ مند۔ انسولینٕچ یۄس مزاحمت چھِ آسان، ڈسٹربنس چھِ آسان، سۄ تہِ چھِ روزدٲری سۭتۍ واریاہ زیادٕ کم گژھان۔ ییٚلہِ أسۍ انشاءاللہ، یتھ چھُ وننہٕ آمُت، من صام رمضان ایمانا و احتسابا، ییٚلہِ تُہۍ یقین سان تہٕ ایمان سان روزٕ تھٲیِو، آپ لوگ دیکھو گے کہ جو جسمانی مختلف بیماریاں آپ کو گھیراؤ میں لیے ہوئے ہیں، ان بیماریوں سے آپ کو اس ماہ رمضان کی برکت سے بہت حد تک چھٹکارا ملے گا۔ لیکن ییٚلہِ أسۍ سُہ ایمٲنی لیول آسو تھاوان، یِتھ پٲٹھۍ تۄہہِ معلوم چھُ کہِ رسول اکرم صلی اللہ علیہ وسلمس یُس قرآن آو نٲزِل کرنہٕ، تتھ منٛز آو وننہٕ، یُس زن یہِ شہد چھُ، ماچھ چھُ، تمیُک ہسا چھُ خصوٗصیت، وشفاء للناس، یہِ چھُ لُکن ہٕنٛدِ خٲطرٕ شفا یتھ ماچھس اندر۔ تۄہہِ آسہِ معلوم کہِ رسول اللہ صلی اللہ علیہ وسلمس نِش آو اکھ شخص اکھ، تٔمۍ کوٚر عرض، میٲنِس بٲیِس چھِ ڈِہایڈریشن گژھان، میون بوے چھُ نٮ۪بر تہٕ نٮ۪بر نیران، میٲنِس بٲیِس چھِ دست بٮ۪مٲرۍ، تٔمِس چھُ پٮ۪وان زیادٕ نیرُن لیٹریٖن۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو تٔمِس، تٔمِس دِ یہِ ماچھ کھیوٚن، تٔمِس کرِ شفا پروردگار۔ اس نے اس کو شہد پلایا، لیکن اس کو افاقہ نہیں ہوا، بلکہ اس کو زیادتی ہوئی۔ وہ دوبارہ رسول اللہ صلی اللہ علیہ وسلم کی خدمت میں حاضر ہوا تو پھر عرض کرنے لگا، مےٚ حض دِژاو تٔمِس ماچھ، مگر تٔمِس گٔے نہٕ فرق کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو تٔمِس بیٚیہِ، ژٕ دِ تٔمِس دوٚیمہِ لٹہِ تہِ ماچھ۔ ییٚلہِ تٔمۍ ماچھ دوٚیمہِ لٹہِ تہِ دیُت، تٔمِس گٔے نہٕ فرق کینٛہہ، تٔمِس گٔے زیادتی۔ یہِ بوے آو ترٛیٚیمہِ لٹہِ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو اکھ حکیمانہٕ کتھ، فرموونس، صدق اللہ وکذب بطن اخیک۔ یہِ اللہ تعالیٰ سُنٛد فرمان چھُ پوٚز، چٲنِس بٲے سٕنٛز یٔڈ چھِ اپزیٲر۔ اگر کٲنٛسہِ یِمن چیٖزن پٮ۪ٹھ یقیٖن گژھِ نہٕ کینٛہہ، تٔمِس چھِ ایٖمٲنی لیول کم، سُہ گژھِ تیٚلہِ ایٖمان پننِس چیک کرُن تہٕ وٕچھُن گژھِ، بہٕ کیازِ چھُس نہٕ یِمو بٮ۪ماریو نِش تیٚلہِ چھُٹکارا حٲصِل کران۔ اس کے بعد جب تیسری مرتبہ اس کو شہد پلایا گیا، فبرأہ اللہ، اس کے بعد اللہ نے اس کو شفایاب فرمایا۔ لہذا یقین کے ساتھ آپ روزہ رکھو، پھر دیکھو کہ یِمو تمام بٮ۪ماریو نِش، یِم مےٚ کرِ موٹاپن نِش دی اللہ تعالیٰ نجات، شُگرٕ نِش دی اللہ تعالیٰ نجات، امہِ یہِ حض یہِ بلڈ پریشر نِش دی اللہ تعالیٰ نجات، انسولین پیٚیہِ نہٕ زیادٕ کرُن کینٛہہ، تہٕ یِم زن یِم مختلف معاملات چھِ، کولیسٹرالٕچ یۄس زن پرابلم چھِ وٕنکیٚنس، سۄ گژھِ انشاءاللہ العزیز تۄہہِ کم۔ یِم چھِ کینٛہہ طبی فوائد تہٕ روحٲنی فوائد یِم زن اتھ ماہ رمضانس چھِ۔ گۄڈٕنیتھ چھُ روحٲنی طور أکِس مُسلمانس صبر حٲصِل گژھان ماہ رمضانس اندر۔ صبر کس چیز کا نام ہے؟ اس کی عملی تفسیر ایک روزہ دار کو ماہ رمضان میں حاصل ہوتی ہے۔ تہٕ تٔمِس چھُ وننہٕ یِوان کہِ ییٚلہِ سُہ 23 گنٹن چھُ پنُن پان رٹان امہِ کھٮ۪ن تہٕ چٮ۪نہٕ نِش، اگر کانٛہہ نشُک آسہِ عٲدی پتھ، تٔمِس چھُ بہتریٖن موقعہٕ کہِ سُہ ہیٚکہِ نشہٕ نِش پنُن پان چھُٹکارہس منٛز حٲصِل کٔرِتھ۔ اگر سُہ تھوڑا اتھ اندر بیٚیہِ ہن پیشنز ہایہِ تہٕ پتہٕ چھُس یورٕ اللہ تعالیٰ ونان، انما یوفی الصابرون اجرہم بغیر حساب۔ یُس یہِ صبر کرن وول چھُ، أمِس چھُ اللہ تعالیٰ سٕنٛدِس دربارس اندر تیوٗت ثواب یتھ نہٕ کُنہِ جایہِ لِمِٹیشن آیہِ بیان کرنہٕ، حد آو بیان کرنہٕ۔ بے شمار اجر کرِ أمِس صبر کرن وٲلِس عطا۔ گۄڈٕنیُک چھُ روحٲنی فٲیدٕ روزدارس، أمِس چھُ امہِ سۭتۍ صبر حٲصِل گژھان۔ تہٕ دوٚیِم فٲیدٕ چھُ، روزو سۭتۍ چھُ احکامِ الہیَن پٮ۪ٹھ عمل کرٕنۍ أکِس انسانس آسان تہٕ سہل گژھان۔ أمِس کر چھُ وۄتھُن، أمِس کر چھُ بِہُن، أمِس کر چھُ کھیوٚن، أمِس کر چھُ چیوٚن، یہِ سورُے ٹایم ٹیبل جدول چھُ أمِس حٲصِل گژھان ماہ رمضان کہِ برکت، اور أمۍ سٕنٛز زندگی چھِ بنان ڈسپلنڈ لائف، أمۍ سٕنٛز زندگی چھِ بنان نظم و ضبط واجِنۍ زندگی۔ اس کو اسی ماہ رمضان کے ذریعے یہ چیزیں حاصل ہوتی ہیں کہ مجھے کب سونا ہے، اٹھنا ہے، کھانا ہے، پینا ہے، چلنا ہے، یہ سب اس ماہ رمضان کی برکت سے اس کو حاصل ہوتا ہے۔ ترٛیٚیِم چیٖز یۄس روحٲنی وقتٕچ پابندی چھِ أکِس مُسلمانس حٲصِل گژھان۔ عام کہن رٮ۪تن اندر چھُنہٕ مُسلمان وقتُک پابند روزان کینٛہہ، مگر یتھ رٮ۪تس اندر چھِ مُسلمان سٮ۪ٹھاہ زیادٕ وقتس قدر کٔرِتھ فجر تہِ وقتس پٮ۪ٹھ پران، ظہر تہِ وقتس پٮ۪ٹھ پران، عصر تہِ وقتس پٮ۪ٹھ پران، مغرب تہِ وقتس پٮ۪ٹھ پران، عشاء تہِ وقتس پٮ۪ٹھ پران۔ یہِ اوس نہٕ أمِس صرف ماہ رمضانس منٛزٕے یوت یہِ حُکم کینٛہہ، بلکہِ چھُ سورہ نساء کہِ حوالہٕ، ان الصلاة كانت على المؤمنين كتابا موقوتا۔ موقوتا، بے شک چھِ نماز فرض کرنہٕ آمٕژ مُسلمانن پننِس وقتس پٮ۪ٹھ۔ لہذا ماہِ رمضان چھُ أمِس ترٛیٚیِم فٲیدٕ دِوان روحٲنی طور، یہِ چھُ وقتُک پابند بنان۔ تہٕ ژوٗرِم فٲیدٕ چھُ أمِس روحٲنی طور حٲصِل گژھان کہِ أمِس چھُ بۄچھِ ہُنٛد تہٕ بۄچھِ ہتٮ۪ن ہُنٛد احساس گژھان۔ چھُ پریکٹیکلی وٕچھان، بھوک جو ہوتی ہے، اس سے انسان کو کیا بھگتنا پڑتا ہے، اس سے انسان کو کیا کچھ برداشت کرنا پڑتا ہے۔ پھر اس کو یہ احساس حاصل ہوتا ہے کہ اگر کوئی ارد گرد میں کوئی بھوکھا ہو تو اس کو کتنے پاپڑ بیلنے پڑتے ہوں گے۔ تہٕ أمِس چھُ احساس حٲصِل گژھان کہِ نسا مےٚ پزِ بۄچھِ ہتٮ۪ن ہُنٛد خیال تھاوُن، مےٚ پزِ یِمن غریٖب غُرباتن ہُنٛد خیال تھاوُن، مےٚ پزِ یِمن نوتوانن ہُنٛد خیال تھاوُن، مےٚ پزِ یِمن تِمن انسانن ہُنٛد، یِم زن کُنہِ وجہ چھِ سائل بٔنِتھ مےٚ نِش یِوان، تِمن ہُنٛد کوٗتاہ پزِ مےٚ خیال تھاوُن۔ یِم دپان اکھ ژوٚٹ دیٖتو مےٚ، یِم دپان اکھ کال کھیٲیتو مےٚ تہٕ چٲیتو مےٚ۔ رب العالمینس چھُ یہِ پسند، کیازِ اسلامس چھُ سورُے خوٗبیو سۭتۍ مالا مال، خیرٕ سۭتۍ مالا مال۔ مگر ییٚلہِ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍتو، ای الاسلام افضل؟ بخاری شریف کِس حدیث مبارکس اندر، اسلامٕچ کم خوٗبی چھِ ساروی کھۄتہٕ افضل؟ تِمو فرمو، تطعم الطعام، کانٛہہ بۄچھِ ہیوٚت کھیاوُن چاوُن، یا کانٛہہ رشتہٕ دار کھیاوُن چاوُن، ہمساے چاوٕنۍ کھیاوٕنۍ، یہِ عمل چھِ اسلامس اندر سٮ۪ٹھاہ زیادٕ ایپریشیبل، سٮ۪ٹھاہ زیادٕ پسندیدٕ۔ بیٚیہِ فرموکھ، وتقرأ السلام علی من عرفت ومن لم تعرف۔ دوٚیِم عمل سُہ گوٚو کہِ مسجد منٛز چھُو تُہۍ گژھنٕے، تتہِ چھِ ہتہٕ بدٮ۪ن مُسلمانن سۭتۍ گژھان مُلاقات، یورے گژھِ کوٗشِش کرٕنۍ تِمن السلام علیکم ورحمۃ اللہ وبرکاتہ پیش کرٕنۍ۔ یہِ چھِ اللہ تعالیٰ ہس نِش پسندیدٕ کردار۔ تہٕ پوٗنٛژِم تہٕ ٲخری یتھ مجلس منٛز یُس زن بہٕ روحٲنی فٲیدٕ کرٕ تۄہہِ برونٛہہ کنہِ پیش، ماہِ رمضانس منٛز چھُ مُسلمانس احتسابِ نفس کرنُک باضٲبطہٕ طور اکھ درس میلان۔ یِتھ پٲٹھۍ یہِ شامن چھُ بیہان، پتہٕ چھُ یہِ وٕچھان افطار وقتن، مےٚ ما چھُ اپُز ووٚنمُت، مےٚ ما چھِ خیانت کٔرمٕژ، مےٚ ما چھِ چُغل خوری کٔرمٕژ، مےٚ ما چھُ کُنہِ قٕسمٕچ کانٛہہ غیر شرعی عمل کٔرمٕژ۔ تہٕ یہِ چھُ ماہِ رمضانس پننِس پانس سٮ۪ٹھاہ زیادٕ احتسابس منٛز انان، پنٕنۍ زُبان تھاوان کنٹرولس اندر، پننہِ أچھ تھاوان کنٹرولس اندر، پنٕنۍ کن تھاوان کنٹرولس اندر، پنُن انگ انگ تھاوان کنٹرولس اندر۔ یہِ چھُ أمِس میلان روحٲنی فٲیدٕ کہِ ؤری چھُے ژےٚ یِتھے پٲٹھۍ گُزارُن، یِتھے پٲٹھۍ ٲسۍ ژٕ پننِس نفسس پٮ۪ٹھ کنٹرول حٲصِل کران۔ فاروق اعظم اوس اوے فرماوان، حاسبوا انفسکم قبل ان تحاسبوا، پننِس پانس ٲسۍزیو بار بار احتساب کران امہِ برونٛہہ کہِ حساب لاگہِ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یِم چھِ کینٛہہ طبعی فوائد تہٕ روحٲنی فوائد یِم زن ماہِ رمضان کہِ حوالہٕ اسہِ حٲصِل چھِ گژھان۔ اگرچہِ یہِ زیوٗٹھ فہرست چھُ، مگر سحری ہٕنٛدِس پروگرامس اندر چھِ أسۍ تۄہہِ برونٛہہ کنہِ مختصر تہٕ جامع الفاظن اندر کینٛہہ گُزٲرِشات تھاوان، تاکہِ خیر الکلام ما قل و دل ہس پٮ۪ٹھ گژھِ عمل۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عملہِ ہُنٛد توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔